تمن دۄہن اوس کٲم اصل یِوان ٲسۍ خٔریٖدار اصل پٲٹھۍ گژھان تہِ ٲسۍ اصل پٲٹھۍ پھیران ژھوران تہِ ٲسۍ اصل پٲٹھۍ باقٕے کیاہ چھُ سون مُطالبہٕ چھُ یُتُے یوت اَسہِ گوٚژھ تِتھٕے پٲٹھۍ آسٕنۍ آسٲیِش یِتھ پٲٹھۍ اَسہِ گۄڈنٮ۪تھ ٲس أسۍ چھِنہٕ کٲنٛسہِ لڑٲے کَران خٲطرٕ تیار أسۍ چھِ شانتی منٛگان باقٕے چھُنہٕ اَسہِ گَرٕ کُنہِ قٕسمُک نہ چھِ اَسہِ کٲنٛسہِ لڑٲیی نہ چھِ اَسہِ کٲنٛسہِ تنازٕے پٲکِستان چھُ پنٛنہِ جایہِ چھُ ہِندُستان چھُ پنٛنہِ جایہِ چھُ چیٖن چھُ پنٛنہِ جایہِ چھُ اَسہِ کیٛاہ چھُ کَرُن أسۍ چھِ موٚزوٗر شخص أسۍ چھِ موٚزوٗرۍ ہُتھ پٲٹھۍ تہِ کَران تہٕ یِتھ پٲٹھۍ تہِ کَران وٕنکٮ۪س چھُنہٕ اَسہِ بَنان کورٮ۪ن یا ماجہِ یا بیٚنہِ نٮ۪بر نیرُن کھوژان چھِ وۄنۍ کیٛاہ کَرو تیٚلہِ حظ چھِ مِلٹرٛی ہُنٛد یۄس مِلٹرٛی اَتھ تھٲوٕکھ چھٔکرٲوِتھ یِمن چھُنہٕ ہِندُستانَس واتان کِہیٖنۍ ہِندُستان وٲرانہِ وَتان پَنُن مُلک پَنُن وٲران تہِ یِوان ہِندُستان یہِ ہسا یہِ کٔشیٖر ٲس یہِ ہسا یہِ قبضہٕ کَرنہِ ہَتا پَنُن کٔشیٖر گۄڈٕ شیر ہِندُستان گۄڈٕ وٕچھ پنٛنِس کَنٹرٛی کِتھ پٲٹھۍ چھِ اَتہِ اہن حظ مطلب چھُ تیٚلہِ چھِ اَسہِ کٔشیٖرِ پٮ۪ٹھ ناز کَران ییٚلہِ کٔشیٖر شانتی منٛز چھِ ییٚلہِ کٔشیٖرِ منٛز اَسہِ پَنُن سورُے چھُ گَرٕ بَسنہٕ خٲطرٕ مےٚ چھِ شِکارِ پٮ۪ٹھٕ لون اوٚنمُت اوترَے گٔرٕم شِکٲرۍ تَتھ کیٛاہ دِمہٕ اہن حظ دِمَس کیٛاہ عیال پالا کِنہٕ تِمَن لون والٮ۪ن دِمہٕ مجبوٗر چھُس کھسان چھُ تَتھ سوٗد أکیٛاہ آیے خٔریٖدار پھیرہَن تھورہَن نیرَن کوٚت مہربٲنی مِلٹرٛی ہِنٛز ہِندُستانٕچ آی ایم ناٹ سِکیور آی ڈونٛٹ ہیو فیسَلٹی آی ڈونٛٹ ہیو دیٹ مَچ آف کموڈِٹیٖز وِچ آی ہیو ٹُو پرٛووایڈ ایز پٔر ایز ماے میٖنو اِز کَنسٲرٕن ہَو آی کین ٹیل ہِم ٹُو یوٗ کَم اینڈ پٕلیٖز اٮ۪نجاے کشمیٖر ہی کانٛٹ رایٹ ناو ہی کانٛٹ گو ٹُو پہلگام کین ہی گو ٹُو پہلگام نو کین ہی گو ٹیل می ہوٗ وِل ایلو ہِم so he it's gone, the tourism is totally gone for this year. We don't talk about this, the basic issue of Kashmir which is pending since last 70 years should be resolved amicably, then we can say about this tourism in nature. It's not, it's happening every year now. Every shikara wala, houseboat man, hotel owner, they go for promotioning everything, and when they returns back they see mess here again. یہ مسئلہ جو ہے یہ ایک ہی بار ختم ہونا چاہیے انڈیا اور پاکستان آپس میں بات کر کے اور کشمیر کو لے کے یہ مسئلے کو حل کرے اور کشمیر کو جینے دے اور یہاں پہ ٹورسٹ خود آئے وداؤٹ اینی خوف اب دیکھیں جو حالات یہاں پہ خراب ہوئی ہے اس کی وجہ سے ہاں یہ تو ہے یہ کشمیر میں پہلے ٹورزم پہ یہ اثر پڑتا ہے ہمارا بھی نقصان ہوا بہت نقصان مگر ہم ابھی اس نقصان کو نہیں دیکھ رہے ہیں آج کی ڈیٹ میں ہم دیکھ رہے ہیں کہ جو ایک جوان مر گیا یا کسی کی آنکھ گئی ہے ہم اپنی طرف سے پھر سے کوشش کریں گے کہ ٹورسٹ آئے اور ٹورسٹ ہم لائیں گے انشاءاللہ اگر یہاں پہ حالات ٹھیک ہوں یہاں پہ اچھی طرح سے ہم چاہتے ہیں کہ ایک بار یہاں پہ سولوشن نکلے کشمیر کا ایک بار یہ ختم ہو جائے ہم نہیں چاہتے ہیں کہ اگلے سال یہ پھر اس یہ حالات پھر سے خراب ہو اور ہمارا پھر سے نقصان ہو اگر ہمارا بچہ بھی مرے گا مگر کشمیر کو نہیں چھوڑے گا کیوں چھوڑے گا یہ ہمارا وطن ہے اَسہِ چھُنہٕ کٲنٛسہِ ضِد اَسہِ چھُنہٕ کٲنٛسہِ یہِ ہسا یہِ تنہٕ حظ أسۍ چھِ منٛگان شانتی أسۍ چھِ منٛگان اِنصاف پنٕنۍ حالات تہِ خراب زبردست